ناظرین، السلام علیکم۔ آز چھُ مےٚ سۭتۍ اکھ صوٗفی بُزرگ اکھ، یِمن زن اسمِ شریٖف چھُ علی محمد ڈار صٲب۔ آز چھُ 7 مارچ 2019۔ أزکِس یتھ مُلاقات کِس نشستس منٛز کرو علی محمد ڈار صٲبس سۭتۍ کینٛہہ کتھٕ۔ یِمو چھِ شٲعری کٔرمٕژ۔ یہِ کۄس شٲعری چھےٚ کٔرمٕژ، تہِ زانو أسۍ یِمنٕے نِش۔ بیٚیہِ یِہِنٛدۍ حالاتِ زندگی، یِہِنٛزِ شٲعری مُتعلِق کرو یِمو سۭتۍ مۄختصرن کتھ۔ علی محمد صٲب، السلام علیکم۔ وعلیکم السلام ورحمۃ۔ حضرت، اسہِ ؤنۍ تو گۄڈٕنیتھ، تُہۍ کتہِ چھِو زامٕتۍ؟ گریُک ماحول کیُتھ اوس تہٕ تعلیٖم تربیت کۭژاہ چھو پرٲومٕژ؟ حضرت، مۄختصرن۔ یتھ سٲنِس گامس ونان اُجروٗ۔ حضرت، بڑِ پہن۔ یہِ چھُ چکلے پوہرو۔ حضرت۔ بلاک لنگیٹ، تحصیٖل اوسُس، برونٛہہ اوسُس ہندوور، آز چھُس لنگیٹ۔ حضرت۔ حضرت، بہٕ چھُس 1946 منٛز زامُت۔ مٲلۍ سٕنٛدِ سندِ موٗجوٗب۔ اہن حظ۔ پوٚرمُت کوٚرمُت چھُ ییٚتی پرٛایمری سکوٗلَس منٛز۔ حضرت۔ تِمَن دۄہَن ٲسۍ نہٕ سکوٗل وکوٗل دوٗر، بٔڑۍ سکوٗل، بوٚڑ سکوٗل اوس، ہاے سکوٗل، سُہ اوس بۄمبے۔ اہن حظ۔ سوپور۔ پَتہٕ چھُ تَتھ منٛز پوٚرمُت دٔہمہِ ترٛیٚیِمہِ۔ سادٕ زِندگی ٲس، گریلوٗ ماحول اوس، زٔمیٖندارانہٕ ماحول۔ مول تہِ اوس زٔمیٖندار، پانہٕ تہِ کٔر زٔمیٖندٲری، نوکری کٔر نہٕ کینٛہہ۔ حضرت۔ حضرت، پنُن یورُک سفر کوٚرمُت چھُ شروٗع اَسہِ ٲٹھمہِ منٛز۔ تَمہِ دۄہ آسہٕ ہا بہٕ لگ بگ 17 وُہُر۔ تَمہِ دۄہ عشق گوٚو یَتھ۔ اَتھ گوٚوا کانٛہہ خاص وجہ یَتھ وَتہِ کُن، یہِ عشقٕچ وَتھ کِتھ کٔنۍ باسے تۄہہِ؟ حضرت، یہِ اوس مےٚ مٲلِس ییٚتنَس عادت، یہِ اوس یِمَن فقیٖرَن وقیٖرَن سۭتۍ وۄتھان بیٚہان۔ اچھا، اچھا۔ سون گرٕ اوس فقیٖرَن وقیٖرَن بیٚہنُک کَرنُک ٹھِکانَے۔ اچھا، یُن گژھُن اوس یور۔ یُن گژھُن اوس۔ اچھا، اچھا۔ سما وغیرہ یہِ ٲسۍ ہمسایہِ دٲری منٛز ٲسۍ أتنَس گٮ۪وان۔ ٹھیٖک۔ میون مول تہِ اوس بوزناوان کِتاب وِتاب گٮ۪وُن۔ اہن حظ۔ أتھۍ سۭتۍ بَڑیو مےٚ تہِ شوق۔ اچھا۔ پَتہٕ کوٚروٕ تۄہہِ، تُہۍ ٲسِو ٲٹھمہِ جمٲژ پَران تہٕ کوٚروٕ تۄہہِ گۄڈٕنیُک پیٖر۔ گۄڈٕنیُک پیٖر کوٚر۔ تِمَن کیٛاہ اوس اسمِ شریٖف؟ تَس اوس ناو محمد مقبوٗل بنگٲلۍ ٲسۍ تَس وَنان۔ اچھا۔ حضرت، تِمَن سۭتۍ روٗدُس بہٕ 2 ؤری۔ اہن حظ۔ مگر تِمَن نِش یُس سبقہ اوس، تَمیُک اوس نہٕ مےٚ عشق کینٛہہ، مےٚ اوس عشق خۄداے، عشق رسوٗلُک۔ ٹھیٖک۔ لول، تِمَن نِش اوس بدل کینٛہہ۔ جزاک اللہ۔ تِمَن کوٚر مےٚ الوداع دۄیہِ وٕہٕرۍ، اہن حظ۔ مگر ؤنِتھ دٔپِتھ، تِمو کٔر ایٖماندٲری۔ حضرت۔ تِمو ووٚن کہِ أسۍ نہ سا زانو نہٕ حربِ حق کینٛہہ۔ ٹھیٖک۔ حضرت، اَمہِ پَتہٕ چھُ میون خانٛدر گژھان، اہن حظ۔ دۄیہِ وٕہٕرۍ پَتہٕ۔ یہِ گوٚو بٔڑِس بارٕ فقیٖر گَرَس منٛز، تَتھ وَنان جمال صٲب پہلوٗ پٮ۪ٹھ۔ اچھا۔ تَسٕنٛدِس نیٚچوٗ گٔیاو غفار صٲب۔ اچھا۔ تَسُنٛد گٔیاو احد صٲب، یہِ بَنیو مےٚ ہیہَر باب۔ اچھا، اچھا۔ ییٚلہِ بہٕ اَتھ گَرَس منٛز ژاس حضرت، مےٚ اوس زبردست شوق، مےٚ وُچھ اَتہِ ماحول، اَمہِ کُے۔ فقیٖرانہٕ ماحول، اَتہِ وُچھ مےٚ شہرٕ پٮ۪ٹھ، مَراز پٮ۪ٹھ لوٗکھ یِوان۔ حضرت۔ یورٕکۍ لوٗکھ یِوان، وۄتھان بیٚہوان، پیٖر مُریٖد، محفِل سما وغیرہ، یہِ تہِ اوس اَتہِ آسان۔ حضرت۔ مےٚ گوٚو شوق یہِ گژھنہٕ پٮ۪ٹھَے، خانٛدرٕ پٮ۪ٹھَے۔ اہن حظ۔ مگر دِلَس اوسُم تڑپ ٹھہران، اوس نہٕ ہیہَر بابَس سۭتۍ کَتھ کَرنَس کینٛہہ۔ اچھا۔ یِمو پھُرنوو مےٚ اَکہِ دۄہ اورَے، دوٚپُکھ، "ژٕ چھُکھ سا یَژھان کینٛہہ بوزُن؟" اہن حظ۔ مےٚ کوٚر کَلہٕ سۭتی، زبٲنۍ تہِ ٹھہریٚس نہٕ، حضرت، بہٕ حظ چھُس یَژھان بوزُن۔ اچھا، حیا اوس قۄدرٔتی؟ حیا اوس زبردست۔ حضرت۔ بہٕ ہیوٚکُس نہٕ ؤنِتھ کینٛہہ۔ حضرت فرموو مےٚ، یِمو کیٛاہ فرمووُکھ؟ ٹھیٖک۔ پَتہٕ اوس سرٕچ کَتھ۔ حضرت۔ کوٚر شروٗع حضرت یِمَن سۭتۍ۔ 5-6 ؤری پَتہٕ آو مےٚ چار، بہٕ اوسُس نہٕ یِمَن سۭتۍ ہٮ۪کان وضاحت کٔرِتھ، کانٛہہ چیٖز کٔرِتھ کینٛہہ۔ اچھا، مَندَچھ ٲس گژھان۔ زبردست مَندَچھ۔ اچھا۔ تورٕ تہِ اوس حیا، یورٕ تہِ اوس حیا۔ بِلکُل، قۄدرٔتی۔ مگر یورٕ اوسُس بہٕ پھٹنَس آمُت۔ حضرت۔ اَمہِ وضاحتہٕ خٲطرٕ۔ ٹھیٖک۔ عشقن اوس اوٚنمُت چار۔ پَتہٕ اوس سٲنِس گامَس منٛز یور یِوان فقیٖر اَکھ۔ حضرت۔ تَس اوس ناو میٖر مقصوٗد صٲب بہرم پورہ۔ اچھا۔ تَس ٲسۍ ییٚتہِ طٲلب جورا۔ تِمَن سۭتۍ اوس وۄتھُن بِہُن۔ مےٚ ییٚلہِ وُچھ نا یِہُنٛد وۄتھُن بِہُن علیحدٕ، مےٚ کوٚر کنٹیکٹ یِمَن سۭتۍ۔ اہن حظ۔ مگر یِمو تھوٚو مےٚ ؤری ڈۄڈ ؤری نژوس، مگر أمِس نزدیٖک توٚتام نہٕ گژھنہٕ کینٛہہ۔ کینٛہہ۔ ؤری ڈۄڈ ؤری پَتہٕ روٚٹ مےٚ یہِ اَکہِ دۄہ پانَے۔ اچھا۔ مےٚ یہِ چھا حظ، اگر تُہۍ کینٛہہ زانان چھِو، یہِ چھا تۄہے یوت، نِمنٕے یوت کِنہٕ بیٚیہِ کِس یوت؟ یِمو فرموو، دوٚپُکھ، نہ، یہِ چھُ کٲنٛسے یوت، یَس شوق آسہِ، یَس عشق آسہِ۔ شوق والٮ۪ن خٲطرٕ، بِلکُل۔ حضرت رلیو پَتہٕ یِمَن سۭتۍ اَتھ۔ اہن حظ۔ یہِ روٗد وارٕ کارٕ جٲری حضرت ہیہَر بابَس سۭتۍ تہِ، یوٚتام تِم دُنیا منٛز درٛاے۔ اہن حظ۔ تورُک حرف تہِ روٗد مےٚ چالوٗ۔ اچھا، پَتہٕ کوٚروٕ تۄہہِ یورٕ؟ پَتہٕ روٗد یورٕ، أمۍ سُنٛد حرف تہِ روٗد مےٚ چالوٗ، یہِ روٗد 2005 تام۔ اچھا، اچھا۔ 2005 منٛز درٛاو مےٚ میٖر مقصوٗد صٲب، اچھا، فقیٖر۔ 1984 منٛز درٛاے ہیہَر باب۔ اچھا، اچھا۔ یہِ چھِ الحمدللہ۔ اچھا، یۄس تۄہہِ وۄنۍ یہِ شٲعری چھِ کٔرمٕژ، یہِ چھا صوٗفی شٲعری کِنہٕ یہِ چھِ عام شٲعری؟ یہِ صوٗفی شٲعری چھا یا عام شٲعری چھا؟ یہِ کھسہِ کہوٕچ، کہوٕچ وَنَن پانَے لوٗکھ، یہِ کیٛاہ آسہِ؟ ظٲہری طور لُکَن ما چھِ پَتہ تُہۍ یِم اَتھ پرکھاوَن وٲلۍ چھِنہ، یِم اَتھ زانَن وٲلۍ چھِ، کہوٕچ پٮ۪ٹھ چھُ سرتل تہٕ سوٚن نَنان پانَے۔ نہ، بیٛاکھ گوٚو، اَکھ چھُ کران سُہ عام شٲعری، یۄس زَن مضموٗنٕے چھُ بدل آسان۔ سُہ بناوو، کینٛژھا بناوو۔ صحیح، صحیح۔ مطلب، وۄنۍ تُہۍ مےٚ نِش سرینگرٕ پٮ۪ٹھ وۄنۍ کَتہِ پٮ۪ٹھ ووت؟ حضرت۔ پَتہٕ لیکھِو تُہۍ گَرٕ گٔژھِتھ دٔلیٖل، بہٕ ہسا گوس یَپٲرۍ، تَتھ وَنو أسۍ دٔلیٖل۔ تَتھ چھِنہٕ أسۍ شٲعری وَنان۔ صحیح۔ أسۍ چھِ وَنان شٲعری یہِ نیچرلی اورَے کھسہِ۔ حضرت۔ پانَے یی، کُنہِ تہِ وقتہٕ یی۔ اچھا، ییٚمہِ تہِ وقتہٕ یی۔ اَتھ چھُنہٕ کانٛہہ وقت گٔنٛڈِتھ کینٛہہ۔ خصوٗصی وَنہٕ بہٕ، بہٕ وَنہٕ پنٕنہِ پانٕچ دٔلیٖلہ۔ حضرت۔ مےٚ چھُ زیادٕ پَہنَس راتَس منٛز آمٕژ شٲعری۔ اچھا، اچھا، راتھ کیُتھ۔ راتھ کیُتھ۔ مگر گۄڈنیُک شعر یُس مےٚ آمُت چھُ، تِژھ بٲرۍ اوسُس بہٕ لولابَس منٛز۔ اچھا۔ حضرت، بہٕ اوسُس لولابَس منٛز، بہٕ اوسُس مٮ۪وٕ کار کران۔ مٮ۪وٕ کار اوسُس بہٕ کران، حضرت، لولابَس منٛز اوسُس۔ اَتھ دِگرٕچ نٮ۪ماز پَرنہِ ووٚن مےٚ موٚزوٗرَن، پٔرِو نٮ۪مازا وٮ۪مازا، پانہٕ تہِ ؤژھٕس نٮ۪ماز پَرنہِ، اَتہِ ٲس چوٗکۍ۔ حضرت۔ اَتھ چوکہِ پٮ۪ٹھ کھوٚتُس بہٕ نٮ۪ماز پَرنہِ۔ حضرت، نٮ۪ماز ییٚلہِ پٔر، اہن حظ۔ مےٚ ترٛٲو اَتنَس لَر۔ حضرت۔ مےٚ گٔے نِندٕر جلسہ تھوڑا، مےٚ آو بُزرگا اَکھ۔ سُہ لوٚگ مےٚ اَمہِ پَتہٕ پَتہ۔ وارٕ کارٕ یہِ چھُ مےٚ وَنان، وَن حظ غزلہ۔ حضرت۔ حضرت، بہٕ چھُس یِمَن یورٕ کران عرض، مےٚ نہ حظ غزل یاد کینٛہہ۔ البتہ مےٚ چھُ تھوڑا یاد شمس فقیٖرُن تہٕ نعمہٕ صٲبُن۔ اہن حظ۔ یِمو فرموو نہ، نہ، پَنُن وَن۔ حضرت۔ حضرت، یِم چھِ اصرار کران ترٛیٚیہِ بارِ پَنُن وَن۔ ییٚلہِ یِمو فرموو نہ ترٛیٚیہِ بارِ پَنُن وَن، پَتہٕ چھُس بہٕ وَنان اَتہِ نَس، مگر چھُس بہٕ وَنان تَتھ حالتَس منٛز ہُشار تہِ چھُس نہٕ بہٕ آسان کینٛہہ، نیٚنٛدرِ تہِ چھُس نہٕ آسان کینٛہہ۔ اچھا، اچھا۔ غزل اَکھ پانٛژھ مِصرٕ۔ تۄہہِ ما یاد تِم؟ یہِ چھُنہٕ یاد کینٛہہ۔ اچھا، اچھا۔ اَمہِ پَتہٕ چھُ حضرت گژھان سٹارٹ مےٚ یہِ۔ پَتہٕ چھُس بہٕ ہاوان بہرام پوٗر میٖر صٲبَس یہِ، فرما، یِتھ کٔنۍ حظ چھُ دٔلیٖل، مےٚ حظ چھُ غزل یِوان۔ تِمو فرموو، یہِ ہسا گژھِ رٲچھ کٔرِتھ تھاوُن۔ اچھا، اچھا۔ یہِ نسا گژھِ نہٕ ضایع کَرُن کینٛہہ۔ صحیح۔ یِمو دیُت نہٕ مےٚ یہِ ضایع کرنہٕ کینٛہہ۔ اچھا۔ حتیٰ کہِ جمع گژھنہٕ پَتہٕ کینٛہہ کِتاب بَننہٕ پَتہٕ، کینٛہہ غزل بَننہٕ پَتہٕ کَرے مےٚ واریاہ کوٗشِش ہٹاونٕچ۔ حضرت۔ مگر یِمو دیُت نہٕ ہٹاونہٕ کینٛہہ۔ صحیح۔ یِمو دیُت نہٕ ہٹاونہٕ۔ دوٚپُن، یہِ تھاو موٗجوٗد۔ اچھا، روٗزِو تُہۍ پَتہٕ یہِ شٲعری کران؟ یہِ روزِ چلان۔ اَتھ چھُ پَتہٕ تۄہہِ پَنٕنۍ پیٖرَن اِجازت دیُتمُت؟ آ، شٲعری؟ پَنٕنۍ فقیٖرَن اِجازت دیُتمُت۔ ہورٕ اوس باقٕے اَتھ اِجازت آمُت۔ اچھا۔ اَمہِ پَتہٕ حضرت گژھان چھِ کٲم، منٛزٕ کینٛہہ ٹایم، مےٚ چھُ پِر بویا اَکھ آسان ییٚتہِ گامَس منٛز، بہٕ چھُس أمِس نِش وَنان، مےٚ اوس بَنان مین حضرت۔ کٲنٛسہِ نِش وَنُن یہِ۔ مےٚ ووٚن أمِس نِش۔ اہن حظ۔ مےٚ ہسا آو یِتھ کٔنۍ غزل، یہِ وٕچھ تہٕ ژٕ یہِ کیٛاہ چھُ؟ مےٚ ؤنۍ واریاہ غزل۔ أمۍ ییٚلہِ اَکھ زٕ غزل بوٗزۍ تہٕ مےٚ گوٚو بنٛد۔ مےٚ ہیوٚک نہٕ پَتہٕ کانٛہہ غزل۔ اچھا۔ چھُ برابر روزان 7 ؤری تہٕ 2 دۄہ۔ 7 ؤرین تہٕ 2 دۄہن چھِ روزان حالات یِم۔ اچھا۔ 7 ؤرۍ 2 دۄہہِ پَتہٕ چھُس بہٕ پننِس پیٖرَس نِش وَنان اچانک، سُہ چھُ وَنان، "ژٕ چھُکھا لیکھان غزل؟" اہن حظ۔ مےٚ ووٚنمَس، نہ، سُہ گٔیاو بنٛدٕے۔ اہن حظ۔ حضرت، تِمو ووٚن نہٕ کینٛہہ تورٕ، وۄنۍ یی یا نہ یی، بہٕ آس، پَتہٕ گوٚو بیٚیہِ سٹارٹ۔ اچھا۔ 7 ؤرۍ 2 دۄہ، 7 ؤرین 2 دۄہن ہٕنٛز برٛیک۔ پَتہٕ گوٚو بیٚیہِ اَنان۔ پَتہٕ یُس یِم کِتابہٕ اَکھ زٕ چھِ چھپایمَژٕ، وُنیُک نہ چھُنہٕ مشہوٗر چھپایمَژٕ پانہٕ۔ اہن حظ۔ میٛٲنۍ یِم طٲلب وٲلب چھِنہ یِمَے چھپایمَژٕ، میٛانہِ خٲہِش چھَنہٕ کینٛہہ، یِہِنٛزے خٲہِش۔ یہِ چھِ حضرت دٔلیٖل۔ اچھا، مےٚ ؤنۍ تو اَکھ چیٖز حضرت، شٲعری کرنہٕ خٲطرٕ گژھِ گۄڈٕ ضروٗری آسُن صوٗفی؟ یعنی پرٛٮ۪تھ کانٛہہ صوٗفی ہیٚکیٛاہ شٲعری کٔرِتھ کِنہٕ یہِ چھُ خیال کانٛہہ کران؟ نہ، کینٛہہ چھُنہٕ ضروٗری پرٛٮ۪تھ کانٛہہ کرِ شٲعری۔ اچھا۔ نہ، یہِ چھُنہٕ کینٛہہ پننہِ جایہِ یہِ نظرا تھاوٕنۍ کہِ پننہِ جایہِ ہے مےٚ سا ووٚن غزل، مےٚ ووٚن نہٕ کِہیٖنۍ۔ اچھا۔ یِم چھِ دۄنوَے زانَن وٲلۍ آسان۔ أکۍ سٕنٛدِ زبٲنۍ منٛز، أکۍ سٕنٛدِ وجوٗدٕ منٛز کھول اللہ تعالیٰ ہن کینٛہہ، اہن حظ۔ بیٚکہِ سٕنٛدِ منٛز کھول نہٕ کینٛہہ۔ فقیٖری گٔے نہٕ کٔمی اَمہِ سۭتۍ کینٛہہ۔ البتہ اَکھ کَتھ کَرٕ بہٕ عرض۔ حضرت۔ اَکہِ دۄہ گوٚژھ اَسہِ فقیٖرَس سۭتۍ ٲسۍ محفِل لٔگِتھ۔ حضرت۔ پَتہٕ ؤتھۍ تہٕ کٔرنَس سوال، دوٚپنَس، "حضرت، یِم صوٗفی چھِ، شٲعری وَنَن وٲلۍ، أسۍ چھِ یی زانان، یِم تہِ چھِ یی زانان۔ یِمَن تہٕ اَسہِ چھا کینٛہہ تفاوتھا؟" یِمو فرموو اورٕ، دوٚپُکھ، یہِ ہسا چھُ عام لُکن منٛز ماسٹر لان۔ فقیٖر سُنٛد فرماوُن۔ عام لوٗکَن منٛز چھُ ماسٹر لہان۔ باقٕے مےٚ تہٕ مےٚ پَنُن حِساب چھُنہ، تفاوت چھَنہٕ کِہیٖنۍ۔ اچھا۔ حق زانَن وٲلِس، عبادت کَرَن وٲلِس، سُہ کینٛژھا ؤنۍتَن یا مَتہٕ ؤنۍتَن، اَتھ چھِنہٕ درجَس کٔمی کانٛہہ گژھان۔ نہ گژھِ اَتھ ژھٮ۪ن زانٛہہ۔ اچھا۔ کانٛہہ ما وَنہِ سُہ تہِ شٲعری مۄکلے، یہِ چھُنہٕ مۄکلَن واجیٚنۍ زانٛہہ۔ تا قیامت روزِ یہِ چالوٗ۔ خۄداے سُنٛد بنٛدٕ مۄکلن نہٕ کینٛہہ۔ صحیح چھُ۔ اچھا، بہٕ کرٕ ذٲتی طور کینٛہہ سوال۔ تُہۍ چھِوا باقین شٲعرن ہُنٛد کلام پانہٕ بوزان؟ آ۔ زیادٕ پسنٛد کران پننہِ کھۄتہٕ۔ تۄہہِ کس سُنٛد چھُ زیادٕ پہن ذٲتی طور پسنٛد؟ صمد میٖر صٲبُن۔ صمد، تتھ چھا خاص کانٛہہ وجہ؟ خاص وجہ فخرٕ سان گیومُت۔ اچھا۔ نازٕ سان گیومُت۔ محنتہٕ سان گیومُت۔ باقین ہُنٛد تہِ چھُوا بوزان؟ باقین ہُنٛد تہِ بوزان۔ سارنٕے کِنہٕ کٲنٛسہِ کٲنٛسہِ؟ تِمن سارنٕے ہُنٛد، یِمن ہٕنٛدِس منٛز کانٛہہ اسرار آسہِ۔ اچھا۔ أزکٮ۪ن شٲعرن ہُنٛد چھُوا بوزان؟ أزکٮ۪ن شٲعرن سۭتۍ چھُنہٕ برابری کینٛہہ۔ اچھا۔ تِمن منٛز چھُ کانٛہہ کانٛہہ تِم یِمن کینٛہہ اسرار چھِ۔ ٹھیٖک۔ اچھا، تۄہہِ چھا وٕنکیٚس پانس طٲلب وٲلب کینٛہہ؟ کینٛہہ نفر چھِ معتقد بنیامٕتۍ۔ اچھا۔ یِمن گژھُن چھُ مےٚ سۭتۍ۔ نہ، اکھ گٔے مُریٖد، بیٛاکھ گٔے طٲلب۔ نہ، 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 طٲلب رنٛگس منٛز۔ طٲلب رنٛگس، اچھا، اچھا۔ تۄہہِ ما کوٚرمُت پتہٕ أمِس پیٖرس پتہٕ بیٚیہِ کانٛہہ پیٖر؟ نہ، نہ۔ اچھا۔ نہ، ضروٗرتھٕے پیٚیہِ نہٕ۔ ضروٗرت پیٚیہِ نہٕ کینٛہہ۔ تُہنٛدٮ۪ن یِمن کلامن منٛز کیٛاہ کیٛاہ چھُ؟ غزلیات چھا، نعت چھا، وژن چھا؟ نعت کینٛہہ چھِ۔ نعت کینٛہہ چھِ۔ اچھا، بیٚیہِ کیٛاہ چھُ؟ باقٕے چھِ لاہہِ۔ اچھا، یِمے غزلیاتٕے۔ آ۔ مثنوی وثنوی ما کانٛہہ ؤنمٕژ تۄہہِ؟ مثنوی نہٕ کینٛہہ۔ اچھا۔ اردو غزل کینٛہہ ما آسن، فارسی ما آسہِ کینٛہہ۔ اچھا۔ یا پوٗرٕ فارسی کلامٕے کِنہٕ کانٛہہ کانٛہہ لفظ؟ فارسی کلام آسہِ۔ اچھا۔ کینٛہہ ما آسہِ۔ اردو کلام کینٛہہ چھُ، مگر اردوَس کوٚر مےٚ پانے ژھٮ۪ن۔ اچھا۔ نتہٕ آیہِ زیادَے پہن۔ تۄہہِ ما اتھ پنُن کانٛہہ عمل دخل اتھ شٲعری منٛز؟ یعنی اکھ گوٚو اورے چھُ یِوان، یہِ اورٕ آو تی لیوٚکھوُ۔ بیٛاکھ گوٚو پنُن کانٛہہ عمل دخل، یعنی تۄہہِ چھُو تعلیٖم تہِ پٔرمٕژ، پننہِ ذہنہٕ ما لیوٚکھمُت تۄہہِ کانٛہہ کلام؟ بہٕ یژھٕ ہا کینٛہہ بناوُن۔ حضرت۔ یہِ ہٮ۪کو نہٕ بنٲیِتھ کینٛہہ۔ اچھا۔ دٔلیٖل ہٮ۪کو بنٲیِتھ۔ دٔلیٖل ہٮ۪کو بنٲیِتھ۔ اہن حظ۔ مگر یہِ ہٮ۪کو نہٕ بنٲیِتھ کینٛہہ۔ یہِ ووٚنمُت چھُ، یہِ ہٮ۪کو نہٕ بنٲیِتھ۔ قلمی شٲعری تہِ چھِنہ واریاہ کران۔ یہِ بوٗزِو تُہۍ یِتھَے کٔنۍ عرض میون کہِ اکھ دۄہ گوٚو، مےٚ گوٚو فقیٖر پنُن، دوٚپُن، یَتھ یِمن غزلن منٛز وُچھ نہٕ مےٚ فلٲنۍ مقام کینٛہہ۔ اچھا۔ مےٚ کوٚرمَس عرض، مےٚ حظ چھُ تَمہِ مقامٕچ کانٛہہ علمیتھٕے۔ ٹھیٖک۔ اَتہِ کیٛاہ کھسہِ؟ اورٕ کیٛاہ کھسہِ، ییٚلہِ مےٚ علمیتھٕے ٲس أمِچ؟ حضرت یِمو فرموو، کیٛاہ اوسُکھ فرماوُن؟ 2.5 رٮ۪تۍ پتہٕ کھوٚت سُہ مقام تہِ۔ اچھا۔ سُہ تہِ آو شٲعری منٛز۔ لہذا چھُنہٕ اَتھ یورُک کٕہٕنۍ زور۔ اگر یورٕ تہِ زور بناوو، حضرت۔ سُہ چھُ پٮ۪وان پتھر ہۄکھُن۔ یہِ گژھِ آسُن مۄختصر، مۄختصر مغزِ قرآن۔ یہِ گژھِ نہٕ آسُن ہُہ دٔلیٖل کینٛہہ۔ اچھا، یۄس سُہ پرٛانیو شٲعرو چھِنہ شٲعری کٔرمٕژ، یا یہِ تِمو تَتھ منٛز چھُ مضموٗن وٮ۪ژھنومُت، مضموٗن چھُ لگ بگ سارنٕے کُنُے۔ آ۔ چھُنہ کُنُے؟ مِزاج چھُ پَنُن پَنُن۔ مِزاج چھُ پَنُن پَنُن۔ یعنی تِمو چھا کانٛہہ کَتھا تِمو تھٲومٕژ وٮ۪ژھناونَے یا تَمِچ باوَتھ کَرنَے؟ تۄہہِ کیٛازِ پیٚیہِ مجبوٗری شٲعری کَرٕنۍ؟ یہِ چھُ نیچرلی۔ ووٚن نہ، مےٚ کوٚر نہ أتھۍ عرض، قۄدرت کہِ طرفہٕ مےٚ آو نفر اورٕ۔ اچھا۔ وَن سا کینٛژھا پَنُن۔ مےٚ ووٚن نہ تۄہہِ ٲدۍ، مےٚ اوس نہٕ کانٛہہ دِلچسپی آسان۔ اچھا۔ کُنہِ رنٛگے نہٕ۔ دِل تہِ اوس نہٕ مےٚ مانان کینٛہہ۔ پَنُن دِل تہِ اوس نہٕ مانان کِہیٖنۍ۔ اچھا۔ دِلچسپی چھَم تہِ نہٕ اَتھ سۭتۍ، یہِ کِتاب چھپاونَس سۭتۍ۔ اچھا۔ یِم چھپایہِ وۄنۍ میٛانیو یِمو معتقدو نفرو۔ تۄہہِ ما کانٛہہ تیز کلامہ تیُتھ ووٚنمُت، ییٚمہِ سۭتۍ زَن لُکَن منٛز یہِ نہ سُہ مُنتشر ہی گٔے؟ اگر کینٛہہ غزل گٔے زٕ ترٛےٚ، تِم ژٔٹۍ مےٚ۔ کیٛازِ؟ مےٚ وُچھ سُہ لُکَن منٛز وۄتھِ اَمہِ سۭتۍ بغاوت۔ اَتھ وۄتھِ ہا تۄہہِ کیٛاہ؟ وۄتھُن لایق ٲسۍ۔ تۄہہِ کیٛاہ اوس؟ اعتراض اوس تۄہہِ تَتھ؟ ادبس خلاف ٲسۍ۔ اچھا، ادبس خلاف۔ بیٚیہِ چھُوا کینٛہہ مزیٖد یژھان وَنُن؟ نہ، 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 کینٛہہ۔ بہٕ چھُس یژھان یُتُے وَنُن، اگر کانٛہہ تہِ اکھ کوٗشِش کَرِ، حضرت۔ کانٛہہ تہِ اکھ کوٗشِش کَرِ، یہِ علم چھُ یِہوٚے، یہِ چھُ یِہوٚے قرآنِ پاک یُس تا قیامت چھُ۔ حضرت۔ ییٚتہِ یور تہِ نیرِ نہٕ صوٗفی شٲعر، قٕصہٕ گوٚو نہٕ بنٛد کینٛہہ۔ ییٖژاہ لُکو چھُ دیُتمُت یہِ ہسا اقرار پننہِ جایہِ، ورثہٕ بَنہِ، صوٗفی شٲعر نہ، یہِ ہیٚکہِ قیامتَس تام تہِ بٔنِتھ۔ یہِ چھُ رۄب سُنٛد دیُن۔ یُس عمل کَرِ، یہِ پرٛٮ۪تھ ساتہٕ عمل۔ مگر یُس زن شٲعری ہُنٛد معیار پٔتمٮ۪ن شٲعرن اوس، سُے معیار چھا وٕنکیٚنس تہِ قٲیِم، یِم أزِکۍ شٲعر چھِ؟ اگر تِمن منٛز کینٛہہ مثال، تۄہہِ چھُو پانس پسنٛد صمد میٖر صٲب، تیُتھ ہیوٗ معیارا چھُو تۄہہِ وٕنکیٚس گژھان کٲنٛسہِ ہٕنٛدِس شٲعری منٛز نظرِ؟ نہ، أزچہِ شٲعری منٛز نہٕ کینٛہہ۔ تتھ کیٛاہ چھُ وجہ؟ تتھ چھُ وجوہات کہِ تِمو دیُت ٹایم أتھۍ سۭتۍ، تِمو کوٚر خۄداے، خۄداے دیُتُکھ ٹایم أتھۍ سۭتۍ۔ اچھا، تِمو کٔر محنت سۭتۍ۔ یُس اَسہِ مٲدیتُک زمانہٕ وٕنکیٚنَس پیوٚمُت چھُنہ، وٕنکیٚنَس چھِنہٕ فرصتٕے اَتھ یِنَس کٲنٛسہِ۔ صحیح۔ اگر مےٚ کٲنٛسہِ ٹایم کینٛہہ کوٚڑ نا، آز چھِنہٕ کٲنٛسہِ فرصتٕے اَتھ یِنَس یِوان۔ اَہَن حظ۔ لہذا چھُ أمۍ سٕنٛدِس منٛز مَزٕ کَمٕے پَہنَس۔ ہُمو کوٚر اَنٛد ہٮ۪تھ زِندگی اَتھ سۭتۍ وقت۔ اچھا، تِمو کوٚر ترکِ دُنیا تہٕ أتھۍ ترکِ دُنیا، ترکِ دُنیا مہ کٔرِو، ترکِ دُنیا کرنہٕ بغٲر کٔرِو۔ ترک کٔرِو، یہِ ترک کرن لایق آسہِ۔ اچھا۔ أسۍ ؤلۍ مٲدیتن وٕنکیٚنس، اَسہِ چھُ وٕنکیٚنس زیادٕ گوٚمُت مٲدیتس کُن۔ صحیح چھُ۔ خرچہٕ زیادٕ گٔے زیادٕ۔ بِلکُل۔ یِمو چیٖزو تنگ کوٚر وٕنکیٚنُک اکھ عاشق، أمِس چھُنہٕ دِوان پوٗرٕ ٹایم خۄدا وَتہِ گژھنَس کینٛہہ۔ یہِ چھُ مجبوٗر کران اورٕ یورٕ کرُن۔ تۄہہِ ما چھُ شاستر واستر ووٚنمُت کینٛہہ یِتھ کٔنۍ باقیو چھُ؟ شاستر چھُنہٕ میٲنِس منٛز لگ بگ کینٛہہ۔ اچھا۔ کٲشُرٕے یوت چھُ، بیٚیہِ چھُ اُردو کینٛہہ تھوڑا فارسی۔ یُس زَن یہِ تصوفٕچ لٲن چھِ، یہِ چھا پوٗرٕ شریعتس پٮ۪ٹھ کِنہٕ اَتھ چھُ منٛزٕ ژھٮ۪نان شریعتُک دٲیرٕ؟ یا اَمہِ نٮ۪بر چھُ ہٮ۪کان نیٖرِتھ؟ اَمہِ نٮ۪بر ہٮ۪کو گٔژھِتھ۔ یعنی، اَدٕ ژھٮ۪نان۔ شریعت چھُ کیٛاہ؟ شریعت چھُ سورُے ییٚمہِ منٛز طریٖقت درٛاو۔ شریعت یُس چھُ، اَمے منٛز درٛاو طریٖقت۔ مگر یہِ چھُ ادبٕکۍ دٲیرٕ نٮ۪بر گژھان، یِتھ پٲٹھۍ فقیٖرس کٲنٛسہِ سۭتۍ اَتھ چھِنہ یِوان رلاونہٕ۔ حضرت۔ سُہ چھُ قرآن وَنان، سُہ کیٛاہ وَنہِ بیٚیہِ؟ تیٚلہِ کیٛازِ چھُ قرآن نٮ۪بر زانیو اَسہِ کانٛہہ علما، سُہ کُس علما چھُ؟ مگر یہِ چھُ سٲلِم، یہِ چھُ عاشقی ہُنٛد علم۔ یہِ چھُنہٕ ہُہ یہِ فرضی حسابہ کینٛہہ، یہِ چھُ عاشقی ہُنٛد علم۔ نہ۔ یہِ چھُ جنوٗنس منٛز، عشقہٕ سۭتۍ تہِ گژھان۔ اسلٲمی حدوٗدو منٛز کیٛازِ چھُ نیران اکھ عاشق؟ یہِ چھُ بڑٕ تنہا پسنٛد۔ اچھا۔ أمۍ سٕنٛدِس عبادتس چھُ یِوان مَزٕ، أمِس یِوان مَزٕ پننِس عبادتس تنہٲیی منٛز۔ گوٚو وارٕ وارٕ لُکن نِش ژھٮ۪ن، بنیٛاو کاوَن منٛز ہور کاو۔ اچھا، تہٕ یۄس تۄہہِ یہِ شٲعری چھو کٔرمٕژ، اَتھ منٛز ما کانٛہہ تۄہہِ اعتراض تُلان، تۄہہِ چھُو یہِ غلط ووٚنمُت یا یہِ چھُ صحیح؟ نہ، کُنہِ زندگی منٛز پیوٚو نہٕ کُنہِ جایہِ خیال۔ اچھا۔ أکِس جایہِ گوٚو أکِس جایہِ سوال اکھ۔ حضرت۔ مےٚ اوس أکِس جایہِ کیٛاہ تام ووٚنمُت غزلہ۔ أمۍ تہِ کوٚر اَتنَس اعتراض، تَس ووٚن اَسہِ جواب تَتہِ نَس۔ اچھا۔ سُہ گوٚو مطمئن۔ جواب ووٚنُس قرآنُک حدیثُک۔ سُہ گوٚو مطمئن تَتہِ نَس۔ یہِ چھُنہٕ واریاہ دھیان کیٛاہ تام غزل اوس۔ تَتہِ پیٚیہِ نہٕ کیٛاہ گوٚو یہِ تَتہِ۔ اچھا، یُس زَن یہِ تصوفَس منٛز تُہۍ مقامَن ہٕنٛز باوَتھ چھِو کران، مثال، لاہوت، جبروت، ناسوت، ملکوت، یہِ چھُ کیٛاہ آسان؟ یہِ چھُ سُہ سِر آسان یُس نہٕ بیٚیِس کنَس باوُن لایق چھُ۔ نہ، توتہِ مثالہِ پٲٹھۍ ہیٚکِو نا پیش کٔرِتھ۔ أمِس چھُ مقام۔ کیٛاہ ہیوٗ مقام؟ أمِس چھُ مقام آسان، اَتھ منٛز چھِ مقام، واریاہ مقام، زٕے ژورے مقام چھِ، مقام چھِ واریاہ۔ یِم چھِ ژورَن ہٕنٛدۍ ناو کٔرِتھ سٲری۔ اچھا۔ وجوٗدسٕے سۭتۍ، اورٕ یورٕ دٔچھِنۍ کھووُر چھُنہٕ کُنہِ جایہِ۔ اچھا، وجوٗدسٕے چھُ سورُے۔ آ۔ اچھا، بیٛاکھ چھُ سُہ آسان سُہ نیٖلوفر، صنوبر، مدور، گوہر۔ آ، بِلکُل، ژور ناو چھِ تِم تہِ۔ اچھا۔ یِمن تہٕ یِمن چھا پانہٕ ؤنۍ یہِ تہِ چھُ وجوٗدسٕے منٛز۔ اَتھ چھُ پَنُن واٹھ، اَمہِ بغٲر چھُنہٕ کِہیٖنۍ۔ أمِس سۭتۍ چھُ سورُے۔ نہ، ہُم ژور چھا الگ تہٕ یِم ژور چھا الگ کِنہٕ یِم چھِ الگ چھِنہٕ کِہیٖنۍ، یِموٕے ژورو سۭتۍ چھِ یِم ژور زِندٕ۔ اچھا۔ یِموٕے ژورو سۭتۍ چھِ یِم ژور زِندٕ، نَتہٕ چھِنہٕ کِہیٖنۍ۔ نیلوفر، صنوبر، مدور، گوہرس سۭتی چھُ سورُے کار۔ یہِ دٲیِم وٲیِم چھُ بیٛاکھ آسان یا ضرب چھُ آسان، باقٕے چیٖز۔ تِم گٔے جہر آسہِ یا ذِکر اذکار آسہِ۔ سُہ گوٚو علیحدہ۔ تۄہہِ چھا یِم چیٖز سٲری کٔرمٕتۍ؟ اَمہِ بغٲر چلے نہٕ کانٛہہ کار۔ اَدٕ کیٛازِ چھُ ادب ژھٮ۪نان؟ نہ، اَتھ منٛز کیٛازِ ہیٚکہِ نہٕ ادبس منٛز روٗزِتھ اِنسان؟ اَتھ منٛز ہیٚکہِ نہٕ ادبس منٛز روٗزِتھ اِنسان کِہیٖنۍ۔ یہِ چھُ آسان گوٚمُت جنوٗنی أکِس کارس سۭتۍ، دٲیمَس سۭتۍ گوٚمُت۔ أمِس کیٛاہ یی پانٛژن وقتن ہٕنٛدٮ۪ن 50 مِنٹن پٮ۪ٹھ برابر؟ یہِ چھُ کوٗشِش کران پنٕنۍ 24 گھنٹہٕ رژھراونس۔ ییٚلہِ أمۍ 24 گھنٹہٕ کٔر نہ رژھراونٕچ کوٗشِش، 50 مِنٹن کیٛاہ کرِ یہِ؟ اچھا، یعنی عاشقس چھُ ہیوٗوُے دۄہ تہٕ راتھ۔ اَتھ چھُ دۄہ راتھ کُنُے۔ اچھا، تۄہہِ چھُو ماشاء اللہ پوٚرمُت تہِ۔ تُہۍ ؤنۍتو مےٚ، یَتھ کٲشرِس صوٗفیتَس چھا، یُس زَن پرٛون شِو مت اوس، تَمیُک اثر چھا سٲنِس کٲشرِس صوٗفیتَس پٮ۪ٹھ کینٛہہ، کِنہٕ یہِ چھُ الگ الگ؟ نہ، یہِ چھُ الگ۔ یہِ چھُ الگ۔ مثال، بہٕ وَنہٕ تۄہہِ، لل دٮ۪دِ ہُنٛد واکھ چھِ أسۍ پَران، یَپٲرۍ چھِ أسۍ شیخ العالم سُنٛد شرٛوک پَران۔ یِمَن منٛز چھُ یہِ نا سُہ یَکسٲنیت ہِش باسان، حالانکہ ہُہ اوس شِوِزمٕچ۔ یِمو یَتھ لہجَس منٛز تِمو ووٚن نا، تَتھ لہجَس منٛز، تَتھ حِسابَس منٛز ووٚن نہٕ نِمو صوٗفی شٲعرو، مرحوٗمُک تہِ یہِ تِمو ووٚن۔ بیٛاکھ دٔلیٖل چھِنہٕ أزِکۍ صوٗفی شٲعر وَنان۔ ہے، مثال کینٛہہ چھُ۔ یِم شُرکۍ ووٚن نا، شیخ العالمن شُرکۍ ووٚن نا، حضرت۔ تِمن شُرکٮ۪ن منٛز چھُ یَژھنٲیِتھ یہِ قرآنٕے۔ ہے، تی چھُ یہِ صوٗفی اِزمٕے یَژھنٲیِتھ۔ میون غرض اوس، میون سوال چھُ، یُس زَن شِو متُک اثر چھُ، یعنی اسلام برونٛٹھ اوس نا ییٚتہِ شِوِزمُک سورُے۔ آ۔ تَمیُک اثر چھا وُنہِ کٲشرِس صوٗفیتس منٛز؟ سُہ چھُ پرٛٮ۪تھ کُنہِ شٲعرٕ سٕنٛدِس شاعرس منٛز ٲسی۔ گوٚو چھُ۔ پرٛٮ۪تھ کُنہِ شاعرس منٛز آسہِ نہٕ کینٛہہ، کِتابہِ منٛز ٲسی۔ سانہِ کِتابہِ ترٛاوَکھ ژٕ نظر، اَمہِ منٛز نیرِ شِو متُک اثر۔ گوٚو چھُ۔ نیرِ اثر۔ تی چھُ میون غرض، یعنی اَمیُک اثر چھُ۔ اَمیُک اثر پیٚیہِ، اَمیُک اثر چھُ وٕنکیٚنَس پٮ۪وان۔ گوٚو یکسٲنیت چھےٚ یِمن دۄن منٛز۔ بِلکُل نیران چھُ اَتھ منٛز، رَلان چھُ۔ اچھا، تی اوس۔ ژٕ ترٛاو سٲنۍ کِتاب وٕچھِتھ نا ژٕ، یِم چھپایہِ منٛز چھِ، اَمہِ منٛز نیرِ اَمیُک اثر پانَے۔ تی اوس میون۔ رَلہِ ژٕ پانَے کُنہِ نَتہٕ کُنہِ۔ یعنی گوٚو یکسٲنیت چھےٚ تھوڑا۔ آ، رَلہِ، رَلہِ۔ چلو۔ اچھا، أزچہِ نَیہِ پُیہِ ما تُہۍ یَژھان کینٛہہ نصیحتھا کَرٕنۍ؟ یِمن زَن ییٚمیُک شوق چھُ، آ۔ کینٛہہ نصیحتھا کٔرِو عام لُکَس۔ عام لُکَن کیٛاہ نصیحت کَرٕ بہٕ وٕنکیٚنَس یِمن نہٕ کَلہٕ پھِرنَس مۄکلیٛاو؟ نصیحت کَرو عام لُکَن یِہے، اَمہِ وَتہِ بغٲر چھِنہٕ کٕہٕنۍ وَتھا مۄکلیٛارٕچ۔ اَمہِ بغٲر لَگہِ نہٕ آدم کُنے۔ یوٚتام نہٕ خۄدایَس کُن گژھن، اَتھ سیٚزِ وَتہِ صراط المستقیٖمَس کُن گژھن، تَتھ چھُنہٕ مۄکلیٛارٕچ کانٛہہ دٔلیٖل۔ صحیح۔ یہِ مۄکلیٛار نہ بَنہِ نیازَس سۭتۍ، نہ بَنہِ صدقَس سۭتۍ، یہِ بَنہِ عملہِ سۭتۍ۔ بِلکُل، عملہِ سۭتی چھُ سورُے۔ چلو، أسۍ گٔے سٮ۪ٹھاہ خۄش تۄہہِ سۭتۍ کَرٕ کینٛہہ کَتھٕ۔ حاضریٖن، دِیِو أزکِس اِجازت۔ السلام علیکم۔ وعلیکم السلام۔